آمیٖن کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ مُسلمانس کُنہِ کوٗنس منٛز شک، یہِ دُعا آسہِ نہٕ قبوٗل گوٚمُت؟ شک ما کٲنٛسہِ؟ دُعا کرن وول ییٚلہِ آسہِ ملکن ہُنٛد سردار، آمیٖن کرن وول آسہِ پیغمبرانِ عظامن ہُنٛد سردار علیہم الصلوۃ والسلام وصلی اللہ علیہ وسلم۔ دُعا چھُنا قبوٗل؟ نستہِ أژنس رابا کٔمِس؟ ییٚمِس نِش میون نامہِ مبارک یی ہٮ۪نہٕ، پتہٕ کرِ نہٕ درود خٲطرٕ پنٕنۍ زبان تر، پتہٕ سوزِ نہٕ درود بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ گژھِ بار بار ونُن، دپُن گژھٮ۪س، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم۔ بار بار، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ وۄنۍ کیٛاہ تباہ؟ یِیَم نا خٲب پرٛژھہم کیٛاہ گوٚمُت چھُے۔ یِیَم نا خٲب پرٛژھہم کیٛاہ گوٚمُت چھُے۔ یہِ بارے غم دِلس پٮ۪ٹھ کیٛاہ سٔنِتھ چھُے۔ وۄنۍ ووٚنُس ییٚمہِ جماعتٕکۍ سپوٗتن، تۄہہِ ما آسہِ ہے ووٚنمُت یِم چھِنہٕ نعتٕے پران؟ وٕچھِو ادب دار مبارکی صٲب، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، بہٕ ونہٕ ہس آستہٕ آستَے جس تہٕ احوال۔ زورٕ زورٕ کرنہٕ کلام، اگر زورٕ کوٚرُم، تیٚلہِ کوٚرُم قرآنس خلاف۔ لا ترفعوا اصواتکم فوق صوت النبی۔ پننہِ آواز کٔرزیو نہٕ بلند، آواز مبارکس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ونہٕ ہس آستہٕ آستَے جس تہٕ احوال، بہٕ حض گوٚمُت چھُسَے بدحال پامال، بہٕ حض گوٚمُت چھُسَے بدحال پامال۔ وۄنۍ مبارکی یس اکوے سامان محشر۔ عمل کم، علم کم، مگر مبارکی یس اکوے سامان محشر۔ خدا غفار محمد چھُس پیمبر صلی اللہ علیہ وسلم۔